پتہٕ ٲسۍ دپان بیاکھ اوس پتہٕ ترٛیِم ونان ون کُس چھُ أسۍ ہا تھپ دِ یِتھ کٲٹھۍ تیٚلہِ ہسا تھر سا ژٕ یہِ کُپے چلا پٔر یِتھ کٲٹھۍ تھوٚو پتہٕ ٲسۍ ترٛیمِس دپان پرٛژھُس ژٕ کُس چھُ سُہ اوس دپان ترٛیِم ون کُس چھُ سُہ اوس دپان ابجان دپان اوس نہ سُہ اوس لگاوان بیلہٕ اوٚبجی نہ پاپ نہ ممی نہ چھا پتہٕ ٲسۍ کران تیو ٹِپرٕ وول ییٚلہِ یی تتہِ چھُ باسان مطلب یہِ اوس کۄس تانۍ ترٛٹھ سُہ چھُ باسان سُہ دوٚیِم پُل ییٚلہِ مےٚ اوس نوٚوُے نوٚوُے گٲڑۍ ہیٚچھمٕژ بہٕ چھُس مگر گاڑِ أکِس پتہٕ پتہٕ کیاہ چھُس بہٕ گاڑِ أکِس پتہٕ پتہٕ حظ کران چھُس بہٕ کوٗشِش أمِس سایڈ مگر ہُتھ چھُس کھوژان بہٕ چھُس دپان جگہ چھُ کم انداز ما چھُ آسان بہٕ چھُس اتہِ کتہِ ریٖل لگہِ بہٕ چھُس نارس ہُتہِ چھِ لَژھ خطرناک ہُتہِ ییٚلہِ لَژھ تہِ کھٔژ اَتہِ چھُنہٕ بہٕ تنٛگ تہِ نِژھ لَژھ تہٕ بہٕ دِمہٕ أتھۍ کینٛہہ وۄنۍ چھُس بہٕ دِوان نِمہٕ بہٕ سُہ ہیٚوان چھُس نِوان اَتہِ چھُس سُہ بیٚیہِ دِوان یہِ کُنہِ لیکھن چھُ نیٖٹ آس سُہ بِچور زالہٕ ہِندی کیٚنٛہہ دَپان نیر مےٚ ییٚلہِ نہٕ اَندازٕے اوس بہٕ چھُس پَکان پَتہٕ مےٚ پیٚیہِ نظر تٔمِس بَم کِنۍ لیٚکھِتھ بَم فرٕ چھُنہٕ حظ لیٚکھِتھ سُہ پٔکۍ کِنۍ چھُنہٕ حظ سُہ ہُہ تَتھ لیٚکھِتھ دَم ہے دۄہ پاس کَر اورٕ نہ برداش کَر دَم ہے دۄہ نہ مےٚ گٔے اَتھ دَم برداش قۄرانہِ پاک ہیٚچھُن چھُ فی کٲنٛسہِ جوانَس فرضین کیٛاہ چھُ فرضین تیوٗت قۄران ہیٚچھُن چھُ فرضین ییٚمہِ سۭتۍ نہٕ معنے ڈیلہِ کَم از کَم زیر زبر گژھِ نہٕ غلط أسۍ چھِ ہیٚچھان سورُے قۄرانہِ پاکَس سۭتۍ چھِ البتہ أسۍ ظُلم کَران پرٛٮ۪تھ کُنہِ چیٖزَس کَرو أسۍ پرٛونَنسیشَن چھُنہ أسۍ ٲسۍ برونٛٹھ پَران گرٛیٖس پٲٹھۍ بی او آر اِن گوٚو بارن أسۍ ٲسۍ برونٛٹھ پَران آز چھِ پَران بۄن چھا تیٚلہِ ٲسۍ أسۍ برونٛٹھ دِوان یِتھٕے کٲٹھۍ دٲرِتھ گرٛیٖس پٲٹھۍ فُٹ آز چھِ پَران فروٗٹ چھُنہ پرٛونَنسیشَن الگ الگ تیٚلہِ ٲسۍ أسۍ برونٛٹھ وَنان ساینَس آز چھِ وَنان ساینس الگ الگ چھِ پرٛونَنسیشَن بہرحال یہِ چھُنہٕ غلط کینٛہہ اِنگلِش ہیٚچھُن چھُ ناجٲیِز جوان گژھن اِنگلِش ہیٚچھِنۍ ضروٗرت چھےٚ نہ بیٚیہِ یُس مُسلمان آسہِ سُہ گژھِ آسُن آل راوُنڈر کیاہ ہر کُنہِ مٲدانُک شےٚ سوال اِنگلِش گژھِ آسُن پَنٕنۍ کشمیٖری زبان گژھِ آسٕنۍ اعلیٰ سُہ چھُنہٕ اَسہِ وۄتھنٕے نہ أکہِ یُس اَسہِ پَنُن مُرشِد چھُ پوٗرٕ کٔشیٖر شیخ العالم شیخ نوٗر الدیٖن نورانی سُہ اوس گاڈ گِفٹ کٔشیٖر چھُنہ تٔمۍ چھُ لیوٚکھمُت یَتھ وَنان چھِ أسۍ کلامہِ شیخ العالم چھَنہ کِتاب حظ سۄ چھَنہٕ کٲنٛسے جوانَس گَرِ اللہ ماشاء اللہ کٲنٛسہِ چھِ وجہ سۄ چھَنہٕ وۄتھنٕے ما چھِ ایٹتھَس منٛز چھُ وٕنہِ کٲشُر پَرناوان تَمی دۄہ چھِ تھوڑا محنت کوچِنٛگ کَرُن کٲشرِس تہِ لٲجِکھ وٕنہِ کوچِنٛگ کَرٕنۍ شرمہِ ہِنٛز کَتھ مادری زبان پَرُن کٲشُر تہِ گژھِ آسُن مُسلمانَس اعلیٰ اردوٗ زبان گژھِ آسٕنۍ فصیح و بلیغ اعلیٰ اِنگلِش گژھِ آسُن اعلیٰ کیٛازِ یہِ چھُ وقتٕچ ضروٗرت کیٛاہ چھُ یِتھٕے کٲٹھۍ گژھِ قۄرانہِ پاک آسُن اعلیٰ قۄرانہِ پاک چھِنہٕ أسۍ ہیٚچھان کینٛہہ قۄرانہِ پاک ہیٚچھُن تہِ فرضِ عین قۄرانہِ پاک اگر تُہۍ پٔرِو اَتھ منٛز چھُ وُہ جایہِ تِم کٔژ جایہِ تِمن وُہن جاین پٮ۪ٹھ اگر اِنسانَس زیر زبر گژھِ نہ اورٕ یورٕ زیر زبر حظ دِلہِ تۄہہِ چھا پاے تَمہِ سۭتۍ کیاہ چھُ گژھان زیر زبر ڈلنہٕ سۭتۍ کُفر کیاہ
أنا زمود كفرك شباك أنا زمود نا كفرك جاس الحمد شريف سي مسجد مزي مثال كاس ببر آخ مجمون كسو تاعتك أشنا پڑن اهدنا الصراط المستقيم ربا أشكها باتك مغن بيس آيتي مز صراط الذين أنعمت عليهم رباته زواتها يمن پر چاكيا شد كرمت أنعمت چا ربس كن ربا يمن پر چا كرت انام امسولير صراط الذين أنعمت كفر عندما يمن پر ميقول انام تم كم چن نبي صديق شهداء صالحين ادهم تو شدا پوي کي نمن زانن وول چ پانچ وري کي سماو کي يچنا اسن تاتن زانن وول است لاقتي ال مسمو چنا اسن لا کور بول تون ياد يگ استون ياد قرين پاک سنت الله تعالى هم يچ اش نعمت چ رب اس نو زرمت کلا يعني پان ہز رب اس نو زرمت کي مسمو رب سن کلا مسو اخ خاص دوست پنن کری دی تمس نبی صبر شتا عشق کیا کرس تہ مسو شکر صبا اہل بیت نو محبت چس تہ مسو شکر صبا چس نو تو بچار بنن محبت موجب ہز من محبت موجب دبن ہاکہ س یمن بزرگن ہز تصویر واسیر چ پرانن ہز اڑن فوٹو ووٹو وچھن چ کن سات کرن دی دارا دبن نبی صبر فوٹو کیز نہ تم ونی ہمی انگل غلط رنگ تم ونی عشق اسی کافی سب شے یوان می دوس می ون جگر گوش اگر اللہ تعالی نبی سبی تصویر تا اس بیت کین تھایا اس کی نمائش پر ان بزرگ پچھر پرین پانی درود کا یہ ہم تو پڑھا نہ پت نہ تو شب آسن جو سوتا کریم چا آسن تم سس عظمت چیز کیا گچ وان دی پتہ کس کر یہ چھ قران یہ نہ شفاعت خدا ودی رب سن كلام شنا لو انزلنا هذا القران على جبل لرايته خاشعا متصدعا من خشيه الله وتلك الامثال نضربها للناس لعلهم يتفكرون اگر الله تعالى القران پہاڑن پر نازل کرے تم گشن چکنا چور کیا گشن کیش یمچ جلالی چالے ہن تم پہاڑ رب کریا شاتا کرننا ات روزا اس نش وقت روزا نہ حظ یہ سائن اس پک نہ ہن اس کٹ لائے یل دارزگاہ گسن بچور اگر خبر کوتا گروسی ہے ہن ہو یہ تھم تھلی کتا اکثر وچو تو کتاب بھی اکشے سن شان کی نہ کھا یعنی بھی کتاب بھی تو چاہیے دیون صبح صبح گاوی دبن او انگلش تھیو پاس کن قران یل دارزگاہ گسن کتنا اس یمن معصوم بچن بیاکما بنایید انگریزو یهودیو عیسائیو کفارو بنایید نه مگر تمو تو بنو تود بیاک نو سکوپر گسن نه تمن چن پای اش کیا بنو یعنی تمو تو پیش پیغام خاموشو یم تو یہ انگلش پڑھیو نا دنیا یا تھے جو شانن پاپ کو یس تو ہنس کتاب چ سکے چھو روز خاموش اشارہ ہے اٹھ بنو شاعر دمن ہو تمو جو اشارہ اشارے کو اگر راز سمجھو اشارے کو اگر راز کو راز رہنے دو یہ تھے جب مانسی نہیں راز تم ان کو مجھے آتو اگر بوجن تم منہ نہیں ہوئی بیا کیوں سینہ سے لگی ایمی دو میں کھیوں کہتی اشارے کو اگر راز سمجھو راز کو راز کتاب بیا چھو سمن محسوم بچے ایمیز بچے چھنے اس بنام گبرو اچھو یلی سکول ہوستا کرو أمس واس نير نير من قبرة ولا بالاكي لكي بيئر يكا بان لوگو مير دابن امتش شانن دابن أمس دابن يسو حاصل كارون مقصد چواسن سين اسپر كف پر مقصد چواسن ضرورت چواسن شانن پر كف پر درجاز قبرة يا چه ضرورت كيا چه ناز روبيل دابن سجد ترويو دم كيا دو پارو شنا كيوبلا روحونا بای چو مقصد كيوبلا كوس سين تو اشه سمجھ سيوان شانم یس کام کرو سچ ضرورت بچہ سوس یہ صبح ون گبر میں تو نہ بھائی بیگ نہ وہ صحیح تو نہ شانن یہ چھ ضرورت کیا چھ قران رجل شین اس دارس گن معصوم شرمن مگر پچال سے پایا اثر کیا
عام طور لکٹس بچس تھی قرآن اتس کر لکٹس بچس معصوم امس کس ہچن یہ سیود ثن یوت تھان پہ پہ تھان کھٹ تھی وچو کس یہ فطرت سہ کر انگلش موہن ماش کر قرآن سے لکٹ بچ کس کر لاگن موہن کر یہ ربن سن فطری محبت سہ کلام اللہ تبرک بالقرآن یم سی کرو تبرک حاصل کیا کرو پتہ اس تمس ومس اگر نبی صوبن شکل مبارک آنا بتھ کن آمت فوٹو ذریعہ تھونا اہس روزہ نا عظمت مروزا یوت تڑپن قیامتس تین روزو تڑپن ربا ات دیدار مصطفیٰ اڑ جوان پڑھا پانچ پانچ ساس درود دہس دودھ ساس درود دہس وہ ساس درود دپان اہس ہائے ہاں نبی صب دیدار کیا ہے میون جگر گوش اگر وی نبی صب شکل مبارک تک گھا توہین یہ قرآن گھو یت کت ادب کور نت رب سن کلام یہ مکان بنا دن چھانس ہتھ یت لوگ سا بلائے پڑھان نیو مگر بلائے لگ یت لوگ سا اتو تھود پہ شلف شام تو تیوت شلف تھوان تھود اس پہ ات وی تور تلان پہ پہ مزہ ٹول لاگن قرآن والن خطر تھوت کت کت تیل بابا زو کڑن خطر یل باب لوگنا گزر تمس لگ لاش شاخ دپان تک قرآن وال قرآن وال ٹھاران ٹول ہو وال ہر چھنا کت شلف چھنا تھود لوگ سورہ یاسین پڑھن مرنے وز یہ ختم شریف ختم قرآن آس تمی سات وال نت سان گرن مز تلاوت گا پہ دن دن کت کٹ گیا عظمت کم مے چھ سمجھ محبت ہریا مس ول بہت مثال بہ دے اللہ تعالیٰ مہ بند کر یل نیت آسل روب سن بند کر تریش دم مے دس وچ میان جگر گوش مے دس صاحب صبن کہن کتا عظمت آس دن بے شمار سمجھ مے دس سیریل لاگک نا کر تہ مس آس واریا پہ نیٹس پہ سیریل یمن مہ صاحب صب آئے ہاؤن آیا ہاؤن موسا صب سیریل ہاؤن یوسف علیہ السلام سن سیریل ہاؤن بلکہ اخ ڈراما سیریل درومت تر مجھ سیود باضابطہ بلال حبشی ابو بکر صدیق عمر فاروق اچھا میون جگر گوش اگر یہ سیریل آس وچمت کس رب حاضر نازر زانت ونزو پوز یم سات تہ سہ بلال حبشی وچمت ڈراماس مز سیریلس مز پتہ یل مولوی صبن مسجد مز ناؤ ہوت سو ذہنس مز سی شکل گٹے عظمت ابو بکر صدیق وچھ ڈراماس مز یت مولوی صبن ناؤ ابو بکر صدیق سند ٹھے پیو کس اخ یاد اس کت وچمت یہ کرک چال دک ترو صحاب صبن ہند ڈراما اگر نا مسلمان تر پہ کت تج تم پہ کرن ہاؤن ڈراماہن مز وی نبی کیا ہاؤن آز ہوئے کا بلال حبشی بیت رضی اللہ عنہ ڈراماہن مز سیریلن مز بلکہ مے افسوس کت مے گھن عام نفرن پہ تھی لگے دھیان وی بہو اتھی کت لگے صبر کت صبر لگ سو کت لگے صبر دھیان تھی باقی تہوار ذہن یہ تمو دپ اس وچو مسلمانو اگر نمن ڈراماہن پہ کریک تج یمن ہاؤن آئند کس تر اہن کس خوبصورت نفرس اور صاحب صب آ ریس ستان تمو یم ڈراماہن مز ہائے تم داڑی منڈا گٹے عظمت اس تہذ بلکہ زانن وال باضابطہ میڈیا پہ ون دپان یم فلمن ہند عادی آن نا تمن دیو ارتگل وچن بیتر اجازت سیریل وچن کیا دیو استغفر اللہ تو عقل چھ ربن دس مز تمیک مطلب گو کھانا شراب چون دپو شراب مچھے کی ول بیر بوتل نہ یہ غرض وہ چرس چھ شراب مچھے تی کیا مطلب گو سون قرآن برا پڑا اس مکلو یہ نصیحت نش اس ڈراما وچن اس مکلو قرآن پڑھ بہرحال قرآن بنو لول کیا بنو یت کرو اکرام یت کرو عزت یہ ڈراما واما یہ کرو ساری بند خلافت عثمانیہ چھ کتابن مز چید چید لیکھت کیا چھ لیکھت سا پڑھو مطالعہ کرو باقی یم تہ صحاب صبن ہسٹری حیات الصحابہ کتاب بھرے بلکہ بہت دپان تواریخ کتاب ترو صحاب صبن تاریخی شخصیات تم قرآنی شخصیات
اگر تُہۍ صاحب صٲب چھُو سمجِن قرآن کھولو کیٛاہ کھولو تِم یی آسان تَتھ خٲطرٕ کیٛاہ ڈرامہ وٕچھو بہرحال میون جِگر گوش یہِ وَنے قرآن گژھِ پَرُن ٹھیٖک چھا بہرحال مےٚ اوس نہٕ ٹاپِک کینٛہہ یِم آیہِ زِمنَن کینٛہہ تمہیٖدی کَتھ بہٕ پَکہٕ برونٛٹھ کُن وۄنۍ ییٚمہِ ساتہٕ تُہۍ قرآن پاک کھوٗلِو یورٕ گٔژھِتھ کھولن گرِ سٲری پنٛدہٲیِم پارِ کٔژِم پنٛدہٲیمہِ پارِ منٛز کھوٗلزیو تُہۍ لگس سورے کَہف کیٛاہ کھوٗلزیو آیت نمبر کُنوُہ ٹھیٖک قرآن پاکس منٛز چھِ کمو بیش آیت شےٚ ساس شےٚ ہَتھ تہٕ شُہٲٹھ اِختلاف تہِ چھُ مگر اتھ پٮ۪ٹھ چھُ زیادٕ راجب کوٚر اقوال لفظ اکھ چھُ پنٛدہٲیمہِ پارِ منٛز کُنوُہمہِ آیتہِ منٛز یہِ کہِ یوٚٹھ آسان کٔرِتھ وَل یتلطف چھا یہِ وٕچھو سٲری کیٛاہ وَل یت یہِ وٕچھو سٲری چھِ آسان یوٚٹھ کٔرِتھ تۄہہِ چھا پَے یہِ کیٛازِ چھُ اَتٮ۪ن یوٚٹھ کٔرِتھ اَمیُک مطلب گوٚو أمۍ یُکُن چھُ نٮ۪صٕف قرآن کیٛاہ چھُ أمۍ یُکُن چھُ تۄہہِ آوا سَمجھ اَمیُک معنی کیٛاہ وَل یت لطف اَمیُک معنی چھُ وَل یت لطف اَتھ چھُ معنی نرمی کیٛاہ قرآنَس ترٛوو رۄبَن حِصہٕ کٔرِتھ دوٚپُن وٕچھو کَتھٮ۪ن دِمَس جور جویِنٛٹ حظ جویِنٛٹ ییٚلہِ جویِنٛٹ پھٕٹہِ اِنسانَس یہِ کیٛاہ کَرِ ییٚلہِ حظ جویِنٛٹ فیل گژھِ ییٚلہِ نہٕ جویِنٛٹ آسن نہ حظ جویِنٛٹ کیٛاہ گٔے جویِنٛٹ گٔے یہِ چھِنہ پھیران یِمَن چھِنہ جویِنٛٹسٕے وَنان ییٚتٮ۪ن کوٚر اَسہِ یِتھ کٲٹھۍ کٔرو اَتھ کیٛاہ وَنو اگر نہٕ یِم جویِنٛٹ آسن تیٚلہِ کِتھ کٲٹھۍ آسن بَتہٕ کھٮ۪وان اورٕ یورٕ مول آسہِ ہا بیٚہوان ہُمیان نہ نیٚچوٗ ییٚمیان پَتہٕ آسن زَن لِونہِ ترٛاوان بَتَس منٛز ہورٕ آسہِ ہا مول ترٛاوان اَکھ بِل چھُ یورٕ یہِ چھا یِم جویِنٛٹ چھِنہ یِتھٕے کٲٹھۍ چھُ قرآن پَکُن جویِنٛٹ کیٛاہ مَزٕ کَے یُس اَتھ رَلاوان چھُ یورٕ کِس قرآنَس تہٕ یورٕ کِس وَل یَتھ لَپَس سۄ کیٛاہ گٔے نرمی اگر یہِ جویِنٛٹ تہِ ترٛکُر آسہِ پھیرِ ہا نٔر گوٚو اَتھٮ۪ن کیٛاہ چھِ قرآنَن کُس بَنو قرآنُک جویِنٛٹ کُس بَنو رۄبَر وَل یَتھ لَپَس تٔمۍ وَنہِ کیٛاہ گوٚو اِنسانَس کیٛاہ چھُ مَزٕ سٮ۪نٹرَس دِل دوٚپُن قرآنَس منٛز چھُ سٮ۪نٹَر نرمی ییٚتہِ کیٛاہ تھٲیزیو نرمی کیٛاہ تۄہہِ چھا سَمجھ یِوان یہِ گوٚو منٛزٕ کَنۍ ییٚتہِ بلکہِ بہٕ چھُسو تۄہہِ دَپان ییٚلہِ تۄہہِ قرآن کھُلِو کیٛاہ کھُلِو قرآنَس منٛز کیٛاہ چھُ گۄڈنٮ۪تھٕے بِسمِ اللہ الرحمٰن الرحیٖم رۄبَن دوٚپ کھوٗلِو قرآن ؤلِو مےٚ کُن چھا پَتہٕ کیٛاہ چھُ گۄڈنٮ۪تھٕے لفظ بِسمِ اللہ الرحمٰن الرحیٖم شروٗع تٔمِس رۄب سٕنٛدۍ ناو سۭتۍ یُس رحمان چھُ یُس رحیٖم چھُ چھا ییٚتہِ سور مےٚ چھُ ذہن گژھان کیاہ چھُ قرآن پاکَس یُس سینٹرس لفظ تَتھ کیاہ مانے یعنی اِنسانَس منٛز کیاہ گژھِ آسٕنۍ بٔلکہِ ییٚلہِ أسۍ قرآن کھولان چھِ اللہ تعالیٰ ہن چھُ پَنٕنہِ نرمی ہُنٛد تعارُف کَرنومُت کیاہ چھُن کَرنومُت أسۍ چھِ پَران بسم اللہ الرحمن الرحیم شروع اللہ کا نام لے کر شروع چھُس کران رۄب سٕنٛدۍ ناو سۭتۍ یُس کیٛاہ چھُ رحمان نہ حظ رۄبَس چھُنا اکھ نا جبار چھُسا قہار یِم نامہِ مُبارک ٲسۍ نہٕ رۄبَن گۄڈے تاکہِ بَندَس دِمو گۄڈنٮ۪تھ تہٕ یِہوے درس کُس نرمی بسم اللہ الرحمٰن الرحیٖم کیٛازِ چھُ قرآن پاکَس گۄڈنٮ۪تھ اَتھ چھِ لیٚکھمٕتۍ علماء کِرامو وجوٗہات بے شُمار تِم ہٮ۪کہٕ نہٕ بہٕ سٲری گٔنٛزرٲیِتھ البتہ اکھ وجہ چھُ بسم اللہ الرحمٰن الرحیٖم گٔنٛزرٲیزیو یورٕ گٔژھِتھ گرِ اَتھ منٛز چھُ کُنوُہ حرف کٔژ حرف جہنمَس منٛز چھُ بٔڑۍ فرشتہٕ عذاب دِنہٕ خٲطرٕ کُنوُہ کٔژ علماء کِرامو لیوٚکھمُت یُس بسم اللہ کثرت سان پٔرۍ کیٛاہ پٔرۍ أکِس حرفَس بدلہٕ میلس جہنمس منٛز أکِس فرشتس نِش نجات کیٛاہ میلس أکِس فرشتس نِش کیٛاہ میلس مگر بسم اللہ پوٚز کُس پٲٹھۍ کثرت سان یُس قرآن پٔرۍ کیٛاہ بہرحال میون جگر گوش قرآنس منٛز چھُ ولیت لطف سینٹرُک لفظ نرمی اور نرمی صرف اَسے یوت دِتُکھ نہٕ درس کینٛہہ یہِ کِتاب سمجاونہٕ خٲطرٕ سوٗز اللہ تعالیٰ ہن رسول اکرم صلی اللہ علیہ وسلم تٔمۍ کِتھ کٲٹھۍ سمجھو یہِ کِتاب
الله تعالى فرماون وإنك لعلى خلق عظيم يا رسول الله. طيب شو عظيم أخلاق وي نرم مزاج يا شو النبي أكرم صلى الله عليه وسلم وصوص مزاج شتان نرم كيا وص زبردست نرم بتكين يشل لك كارن أخلاق سيكونك انقلاب نرمي سيكونك انقلاب. رسول اكرم صلى الله عليه وسلم اوس نوي نوي دعوه كور من نبوته كنيوك نوي نوي برموج اكا اكسات بوجهت كلاش بدوسس بوج نبي سو فرموس موجي بطوليه يبوي تشي غوب بوج دبن غبرت الكا اهناس بطولي ام بطل رسول اكرم صلى الله عليه وسلم بين شاني مبارك ان بتي بوج يوتنس بجماي غسلوس يوس كافرا يوس غور مسلم يوت غسلوس نبي سبطولي بوج غي تور يل تطن وقت بجمائش کرس عرض حتاز غبرا مگر بجمائي چھن يه پائي كي يه شخصيت كوس دنس غبرا چاہ كورت مي احسان چطرت ميون بوج بتا کر هاي آخ نشيط احسان اس بدل احسان ساتھ هاي كي ياد نبي سو پر عزوان موجي نس غبرا يت مكس منشي آخ جوان درومت يا شي درومت تمس شوي ناو محمد شو ونن کس غبرو ينا تمس قريب گرسك نبي صاحب چو بوزن اچھا موجي قريب چونا گرسن درس موجي كيش غبرو دبن يس تمس يس چهارو چونا بوت دبن تحنوز تسو جادو ها كيا چه دبن يس وچن تسو ديوان گرسن افسوس الله اكبر اشن روز عظمت الله تعالى فرمان الضحى قسم چون چيني چهره انور يا رسول الله هتا كيوس ون گبرو اگو تمس كون وزن اچھا موجه شه جادو کر اوا گبرو گبرو بیاخ نشه تو یاد یلا تمس كون کلام بوجا دنس موجه کاست چنا بوزن دنس نا گبرو موجه کیس دنس دبن سوچ توس کلام پڑن سوچن جادو وغیرہ دپن سوچ کشش کر کیا کر دپن پتھر دل چ موم بن پتھر دل چ بن سنگ دل چ موم بن گبرے نہ تمس کلام بوجا تمس قریب ٹچ کر جن تمس کن کی دبن کرن پس دی ون پانس کن گبرا تم کریے تمام بڑ بج جوان کوئی گمرا نوز بلا تم کتاج گمرا ون دین اس کو یل مقلور ونی نبی صاحب فرموس موجی تمس محمد اس متعلق چھ بوزمت سہ دیوان بتھ سی کر چھ چھ وچمت پان نا گبرو دپنس یہ چھ سہ چہر بوزمو چھ وچ دپنس موجی بی کیا بوزو کلام سہ گمراہ کر بوز کھ سہ کلام ون اکلے چھ بوز پتما مان تلا گبرو پڑ بسم اللہ الرحمن الرحیم الحمد لله رب العالمين الرحمن الرحيم مالك يوم الدين إياك نعبد وإياك نستعين اهدنا الصراط المستقيم صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين ما يسون يرتامين درس قبر يا هيك كلام درس بالكل بس اشهد ان لا اله الا الله واشهد ان محمدا رسول الله موجي تسكون باكن دنس قبره بنا وناي چشین صورت چشین لا جواب صورت مگر ونکس کریں گے اسلام صورت اس قبول گوبر چیس کلام پڑھ یہ لاجواب کلام یہ شاعری کلام یہ جادو کے کلام مگر ونکس کریں گے اسلام امہ موجود قبول دنس تیل کے موجی دنس تمام مکچن گلین مز کوچن مز بازرن مز پھیرس یم انسان میں ونناش محمد گمراہ کرتا ہے تمو وچ میں بزرگ ماج پیٹھ بوج کانس بشر مس تو بے حیاس گو نا یہ احساس یمس تلو بوج گبرا یمس مخالفت تم کران
یم سندس مخالتس پہ بہ پلے صرف گو ت احساس امس بج ماج دم اخلاق محبت نرمی چین یوت چشمن اوہ تش بج موج امس مو ضرورت گوبرا ام موجب کر بہ اسلام قبول سچک عزت دون سچک اکرام کر مسلمانیت دین کم سی فہم اخلاق نبی اکرم صلی اللہ علیہ وسلم ایک ساتھ مجمس مز تشریف فرما صاحب صبن مز اخاتون آئے دوری دتن کرے خاتون حض کیا کرے اے محمد یت کٹ نبی صبس آلو کر ناز یہ بے ادبی دس مے حض کترا صبن یور کیا ناز یہ بہت بوڑ بار عالم آسان بہت تمہس کان دن تل حج لڑھ بہن کترا صبن اہم نفرن دس وچ بے ادب کیا أنت نبي صلى الله عليه وسلم نبي أكرم صلى الله عليه وسلم تل تشريف كيا تل دراي مجد نبي أنا يلي يتر رايت منس حتى از تلاس هيد هون باي باي يخوي تل وانا نبي صلى الله عليه وسلم سمجھا يمان تايتان وانا يتن نحاس هيد هون باي باي باك نامون كاس بات با امام الانبياء محمد رسول الله صاحب صبناو جلال نحاس برداشت ما گرش کونسلز استاد زن کے کام مخالفت شاگرد چھاسن تیار چھا دبر ہمارے شنو سے ویرے گزرنا پڑے گا چھا تے دے صاحب سے تے مطلب یا رسول اللہ سے یاد تے پاگل خاتون کیا چھے ایمس نال چھ بوزن کہن یاد تھکرائی کیا نبی سو فرما کہن چھس نہ بوزن دبر نہ دو تیرے بوزس بو یل بوچ بوزس پات کوس بوزس سبحان اللہ نبی سبوت اخلاقیات درس محبت درس فرمو صحابہ تلا مے ونیو افضل عمل کس صاحب سب کر عرض یا رسول اللہ صلی اللہ علیہ وسلم نماز فرمونا روز نماز زکات حج ناس تے ونیو تو نبی صلی اللہ علیہ وسلم اسلام چ افضل ترین تو مضبوط عمل تو محبت کرن پانوی مشکات شریف اس منچ فرمو صحابہ اگر تو کا حق ہے کیا کہ تو کس کا ہے اس واپس صاحب سب کو عرض یا رسول اللہ صلی اللہ علیہ وسلم اس کڑ تلوار اپنا حق چھین کے لیں گے نبی صاحب فرمو لڑائی چوئی جو نہیں کہ جھگڑ چوئی جو نہ اگر حق ہے وہ کا محبت سان روئی جو کیا روئی جو محبت سان روئی جو مگر دنیا سے کر جو جھگڑ کیا محبت ہے جو برقرار قیامت اس مزید جو ہو جی کوثر اس پر رب سے جانا ہو سوی حق واپس مگر جھگڑ کر جو اختلاف کر جو لڑائی کر جو اب گو علمی اختلاف سوچ بجا سوکن علماء کرام پانوی تھیت علمی اختلاف مگر احترام اس اندر اندر حدود اندر اندر اگر کان جوان چیت اہلی دیز گول چیف شاہ امس کانس بریلوی مکتب فکر کس جوان سی اختلاف علمی اختلاف چھا ٹھیک اتھیر علم علم ذاتیات نظریات کیا نچنس بریلوی بوئے تعویز کرس دپ اے امس کرا تعویز تاری کر اہل دیز دپ دپ یشو رفل دینے کر تعویز کرس یا لکھ لکھ کر بچھ مثال دیو نیت برمائی دیو بین چھ جماعت اسلامی سے اختلاف سمجھ یوان وان لوگ پانو ستاوی کو ستاوی زیتیات یوس زیتیات لڑائی جھگڑ چھنا زمین لڑائی زیتیات لڑائی ہمسائے لڑائی رشتہ دار سے لڑائی یوس یم امت کو زوال ورنہ قران ایک ہے کعبہ ایک ہے قبلہ ایک ہے نبی ایک ہے کیا دور کی بات تھی ہم مسلمان بھی ہوتے ایک اچھن سو محبت درس ہی سمجھو نبی اکرم صلی اللہ علیہ وسلم تو ہر کنش اکرام تکبر گیس نا اس مجھون اس مجھ گیس محبت روزو پانس مجھے نیو چینج کردار مجھے نیو چینج اخلاق پانین زبان کریو نرم اور تاورو نکتہ اک نرم زبان پر دپن جن کی زبان نرم ہوتی ہے میٹھی ہاں ہاں جن کی زبان میٹھی میٹھی وہ مرچی کو بھی اونچے دام پر بیچ دیتے ہیں
جو کڑوی زبان والے ہیں نا یہ شہد کو مفت میں بھی بیچ نہیں سکتے. زبان میٹھ یہ مانن نا عام لکھ کے کیس سوم والے چھ پکن آسان لکھت یا ٹریک والے نیور ٹرسٹ اپان اے سیویر ٹنگ یم سو تحت میں لکھت گاڑی پکی اب اس میں اڑین ہسا ادا یون پسند یہ سو پکی شیر لکھت نیر گس خدا سوال کاشر پہنا یہ سی پارن سی دون دائی کر چھنا تم چھ چالا کیا چھ چالا یل میں نوی نوی گاڑی ان گوڑنت گوڑنت تو ایس پائی یہ وہ گاڑی ایس چلو مجھ سے گوڑنت گوڑنت اور کام بڑ گاڑی ان ہاپس چکا سن چھنا دمان تو وانچہ میں سایر دیون اس برو کر یتی بچو دمان بریاک چھنا ٹپرو وال یہ لی تیچ باسر مطلب یہ واس کسائی تراتو سوچا باسر سن دویم پور مارک نا یل میں انتون ایس میں نوی نوی گاڑی ایس مجھ چھس بگر گاڑی کس پت پت کیا چھس بگر گاڑی کس پت پت کارن چھس بہ کوشش میں سایہ مگر ہتس کھوژن بہ من جگہ چھ کم انداز مچ آس تا ایک کے دیر لائک بہ چھ نارس ہتس لاس خطرناک ہتے لاس تہ کھوژ چھ بہ تانک نی چھ لاس نہ بہ نو ایک سکی وہ چھ بہ دیمن نیمہ بہ ہا وں چھ نیون اچھ چھ بہ دیمن کل لکھم چھ نیتا چھ بہ چھ زال ہندی کر دبن نیل میل انداز یو جو بہ چھس پاکن بہ دیمن میتے نظر تھس بم کی لکھ بم پھر چھ نظر لکھ پک چھنہ سو ہو تات لکھے دم ہے تو پاس کر ورنہ برداشت کر دم ہے تو ورنہ نہ کہنے داخل نہ سکتا دم نہیں ہے برداشت کر اسے انہوں نے انچہ دو میں دیکھا نیوہ ٹرسٹ آف آنے سیٹ تنگ میٹھی زبان پر بھروسہ نہیں البتہ میٹھی زبان ایک ایسی زبان ہے جو کسی کا بھی دل جیت سکتا ہے کہ نہیں تو وانا بن نقطہ اک یہ تھیو یاد میں جگر گوش قران کھل جائے وہ نقطہ جوڑے ان تھیو یاد قران پاک سن رسول اکرم صلی اللہ علیہ وسلم واحد نبی یہ مسنا اللہ تعالی نے مبارک مخاطب گش چھت مت مطلب تت میلو تو یا موسی چا یہ میلے یا عیسی بن مریم یہ میلے چھا یا نوح یا آدم اسکن انت و زوجک الجنہ چھا ناو دیت ربن کیا کرمت نبی اکرم صلی اللہ علیہ وسلم چون نیم مبارک یا اللہ تعالی مخاطب کرمت یہ تو تا یاد تیل کت کٹ کرو مخاطب یا ایوہ المزمل اے مزمل نیم مبارک نہیں یہ چھا روب ایس ہیش ناو ہے تو ادب کرزو کیا کرزو یا چھ شان بھوڑ کیا چھ یا چھ شان بھوڑ پہ بھی ادب کرزو مزاونا ہوتا ہے یا ایوہ المدثر اے مدثر مانو یاسین قسم چھم جائنے دنائل مبارک طہا نون قاف والقرآن المجید ان ارسلناك شاهدا ومبشرا ونذيرا اللہ تعالی کیا کہ مخاطب چھ کرمت مگر قران پاک اس میں چھ علم تاشن بھی زیت رہ جائے کز جائے وند بیت کن سد اچھا نبی سو بس اللہ تعالی کن سد س اشارن مس تنبیہ کرمت تنبیہ پہ ہکن بہ ڈانٹ لفظ استعمال کر مطلب ڈانٹ اس ڈانٹ کہ تنبیہ کیا تنبیہ نبی چاہن استاد پان ربی زل جلال کس مخلوق مز کیا آن نبی کھن استاد یل نبی صاحب نبوت دعوی کرو پہ تو پورمت مے نش کیا کٹ آز اگر شاگرد کنسن چھ برو پکان کن کمالس من شاگرد سمجھ چھ اڑ استاد چھ خوشی اڑ چھ دپان سمجھ سہ پہ آسان فخ پرنومت کیا اڑ چھ ون فخر زن پرنومت مگر اڑین چھ برداشت گھن یہ پنس دلس تین من تا پرنومت میو ون آج امس اس راٹ تلان نبی اکرم صلی اللہ علیہ وسلم کیا سونا اللہ تعالیٰ دنیا مز کا استاد تیوت طاقت اس نس تیوت علم کمال اس نس امس بت کن نبی صاحب زان بہن ہاں سہ قدرت یمس بت کن نبی جکو سہ گئی ربی ذوالجلال
نبيس بين هوا كوستار بدي هوا نبيس بس كان بام تقولت منش ايسا هو سكتا ہے اینو مطلب کو اگر نبی صبح کوئی ساتھ اللہ تعالیٰ تنبیح کری بجہ چھو کیا چھو چھتو با اگر تنبیح بھی ہمو کارو نبی صبح پیجا یتنے ذکرون آسانی تھاوی یہ چھو کفر کیا چھو اور چھنا وانا نے وائن کتو ایسی روز داری تھاونی تر روز تھاونی تھام چھو قرآن سمجھے وان نبی صبح ہے مان چھو ایدن ہے وائن کتو ریش تھو کیا اور ایدن ہے وائن کتو نی گھرو بولی ہر جزار تھو مت مطلب تنبیہ لاگن نبی اسی لاگن ہیچنا ہوں کرٹسائز کرن کا ہاں کفر چھنا نبی اسی ایک تنبیہ کری اللہ تعالیٰ اللہ تعالیٰ ہم کر محبت نبی اسی کرن نا البتہ قرآن پاک اس میں چھو زیت رہشائی کچھ یہ چھو علمی نکتہ ایمی تھا یو تے لگا ذہن یکن اس میں وانو کل جائے زیت یتن نبی صوبس اللہ تعالیٰ ہن چھ کینسن مسلن پہ کیا کرمت کیا کرمت تنبیہ کرمت ون دبی تک کس کو تنبیہ آگئی سوائن تنبیہ سنہز وچو کیا تنبیہ کرمیس نبی صوبس چھنا اللہ تعالیٰ قرآن باگز میں ڈیریکٹ کرن مخاطب مگر کوئی لاکھ بل سوئی تنبیہ کرمیس یہ یعنی نبی کرن مخاطب مگر گوب انداز اس میں ڈیریکٹ نا کات انداز میں یعنی گاو بس کن کرن کلام ربن نا گاو بس کن یعنی وچو خود کو ٹیل منو شدی یا ایوال مزمیل اے مزمیل خود کرن استعمال ایمیس نبی صبح پیز ہے یہ کرن ایمیس یہ گاو چنا تھوڑا یہ گئی تم بھی یہ چوی شک چنا اچھا یہ کئی تن کرو احساد اس رسول اکرم صلی اللہ علیہ وسلم یہ کفار اینک بلویت نبی صبح تھوڑا حضر استل پت لوگ واز پڑ نصیحت کریں کمن کفار تم سات اس تتن کفار مز بڑ بار سردار نبی صاحب لوگ تم نصیحت کریں یپر آو اخ صحابی رسول صلی اللہ علیہ وسلم یمس ناو چھ عبداللہ ابن مکتوم رضی اللہ عنہ یو صحابی رسول امس تاس نبی صاحب تم ذمہ داری اذان دلش کمچ ز مؤذن چھ نبی صاحب نے دورک مشہور ایک چھنا بلال حبشی رضی اللہ عنہ ایک چھنا عبداللہ ابن مکتوم رضی اللہ عنہ یوس نابینا کیا اوس امس اوس نیمن چشمن گاش امیل صحابی سندس تعریف چھ کرن اس کیا تعریف کرن جس نے نبی کا زمانہ پایا چھا ایمان لایا ایمان کی حالت میں نبی کو دیکھا یا نبی نے اسے دیکھا پھر ایمان پر انتقال ہو اس کے دبن نبی نے دیکھا یا اس نے نبی کو دیکھا وجہ کیا صاحب سب دماغ وچھنا چشمہ نبی مگر نبی نے وچھنا ایمان کے ساتھ اس میں سے دبن نبی نے دیکھا یا انہوں نے دیکھا اسی دور میں صحبت پکڑی عبداللہ بن مکتوم چھ اخ تمام صحابی یمن بظاہر یمو یمو چشمہ سویت وچھ نبی البتہ اخ کو شک انکار کرے دل چھ چشمہ یم چھنا اللہ تعالی یمس یم کر بیدار تمس چھن پتہ یمن ہن گام روزن اللہ تعالی کس مانگو ربا بصارت کراتا بصیرت کراتا ہاں بصارت کراتا یمس دل چھنا سن دل چھ چشمہ تمس چھن مومن کیا نبی صاحب میں تکون فراست المومن مومن سن فراست نش کھوچی کیش فانه ينظر بنور الله یم چھ رب سن نور سی پوچھن یمن چھ سن کم چشمہ بیدار عبداللہ بن مکتوم آو نبی اکرم صلی اللہ علیہ وسلم اش کفار و مشرکین اندیم ساتھ نشیت کرن عبداللہ بن مکتوم ان کر یا پر تھوڑا زیر رسا یا دامنی مبارک اس عرض کرن یا رسول اللہ میں حض چو مسئلہ کیا چھو نبی صلی اللہ علیہ وسلم چہرے آنوار پھر پت پر مرس سائیش پت پر کیا ایش نبی صلی اللہ علیہ وسلم بھی چہرے آنوار یمن کو لوگو بھی کیا کرن نشیت ہمیں صحاب صاحب اس کو یہ تھوڑا ناگوار کیا گو اس دبن پوچھو نائبی انا میشتر مطلب نور ڈک رہے یوں نبی صاحب جو تم میں دیان وہیں بھی دیتے اس کیا گوئی ناگوار ناگواری چو دویو قسمو کینو قسمو پچھا پائی ناراض کس گا سن انسان یہ مجھے محبت دیش تھا گوھر اس کیا ناراض گا سن دبن تو تم سن تشا لگیا کوئی جلو چنا وانو پتہ میں نہ اس مش پڑھی امید ہم کو میں یوت کا بہ کیا چیز نے سپار کی تھا پندن ہن چ لگن کیا امید اپن اخ دانوس ورن دبنوس اگر تو یتن چھو نا کون سات یتن یت رشتس من ناراضگی ختم گس کیا گس
تعرف انت مهم تستكامي راس نقوموت سم شيوان كيش النبي صدى صحاب صبر كل ساعة تنبيه دان دفت بيرهال ام صحاب صبر زغو تھوڑا ہی دل زبن نبی صبر جت میں کون دھیان جاد وین کیا کلاین ایک دائلے نبی صبر فرمس ترک پاتی وان دبی نبی صبر موکر غلط نوز بل نا وجہ چھ نبی اکرم صلی اللہ علیہ وسلم کو یہ سوچ تے مس یہ پات پائیں دو کہ چھ پان کیا چھ یہ چھ یا اگر بو کوئی تو شاید رات اس من دو حال مز سمجھو یم پھشے اچانک یم گاڑ کیا پھشے اس کا استاد کا کون سا بایک وقت یوان سو فون کیا چھ یوان تھا اخ چھ کرن پنن کم بیا چھ کرن کا یمس باج یمس لگ دلس یہ دو ہمس ضرورت سے سمجھا کہ سمجھن چھنا نبی صاحب یہ سوچ جو تو دھیان کیا دب یم پھشے اچانک مگر اللہ تعالی کو یہ تو برداشت یعنی یا رسول اللہ سنت تھا برابری محبت میں سے کیا تھا وچو اللہ تعالی عبس و تولا چھونا پر سورہ عبس نا تو قرآن پاک میں نبی شدی مخاطب گشت اس اللہ کا ایتن تو غاب انداز میں نبی مخاطب کر غاب اس میں نبی صاحب اس میں اللہ تعالی ایتن لقب کا یہ کہ ورتو کہ یا ایل مزمل تھا یا ایل مدثر ایتن من غاب انداز میں وچو کیا عبس و تولا أمس سانس النبي صلى الله عليه وسلم سبحانه شهر أنور حكم كرون على طالن كتير جالات أي النبي سبحانه سبحانه شهر أنور كرون نا وش التامبي كيا جي أمس النبي سبحانه يجي غاب أنداز مزون على طالن يجي تامبي كيا جي أبا سوا تولى أمس النبي سبحانه شهر أنور حكم كرون أن جاء أهل أما يمساد أمس نسوا أما نفر وما يدريك لعله يزكى أو يذكر فتنفعه الذكرى اگر یہ تم سی نشت کرا ہما والا یہ رٹھا نشت یہ لبیا سب کے جو پون کیا کی باقی ہمن ہن سوار ہمن پر ورز اللہ تعالی وچو اللہ تعالی اس گن بہت برداشت کی کہ نبی اس کیش کو میں غابک شیو کی کیا استماع اتھی ون نسلتی جو محبت کو تجرب و ما علیک اللہ یزک یا رسول اللہ جنازہ گسی اپ پکڑ دو کر تو کہ میں پاک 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 کمن چنہز گھسی پکڑ دکڑ چنہز رہتی کہاں چرتی نا یعنی کہ تھی وچو اسلام کوتا محبت تو برابری چھ ہچن نبین دسائن اکس نائبین صاحب صبح زیادہ دھیان کی ربس گو نی برداشت یا رسول اللہ صاحب ثاچک عظیم خلق وول ثاچک اخلاق وول چی پھت کس برابری تو محبت اخلاق اخ صاحب صاحب چمس ناو حضرت ظاہر رضی اللہ عنہ یہ چھ واسط کی چھ زاسط ہاں ظاہر یو صاحب صاحب سیاہ پام رنگ حض اس کرم سیاہ پام بیوز غلام یعنی امس کو ایسے جادو وچھن وغیرہ نو اس کلام کر جت کٹ آج چھ ماش آج مچ غریبن وغیرہ تو دھیان بلکہ رشتن ماس تو چھو ایمی بڑ بچالو مچھنا کرام پہ کرام حج اس کاشت سہ کیا اس یہ تو عارف اللہ تعالیٰ دپا یہ تھو مے تعارف خاطر قبیل وغیرہ تاکہ تہ یہ پان پریزن کیا یہ باقی مے نش چھ قبیل وغیرہ چلن ان اکرمکم عند اللہ اتقاکم مے نش سوئی معزز تو مقرر یمس کیا ہے تقوا ہے آج میں نکاح کر نکاح گڈ کرام وچھ بے وچھ مکان زدہ مکان سے خاندر کا میں نہ ہستے ونی میں نکاح شکر لڑکا سے کوشش کی سکم دی ہے کاش تو سے ناز گئی کوئی گھر سکول مان گئی اس تے چ کوڑ ان چھنا نے سکنس بنی سب نے نہ سوئی تو ور دیوت پد نظر اگر سایتی دس یا دی ایزن پر نظر چھنا کاش تو کیا کہنی چھ کرام کیا کہے میری گسر مزہ عجیب سوال اچھ میں مزہ ہتا یس یہ کرام بہ ہم ناو کیا کہ دل چھنا دک دبن ہم کرام مس چھ ولی خدا رہی کیم کرام ہم کھاون حال ناو کیا سر کاش تو والله نہیں دل چھ دک مطلب ولی خدا نے نہ صرف مطلب شاہن مس سیدن مس میرن مس بٹھن مس یم بش بش کام چھ تاکہ یہ نہ کہ میر سید سے بے ایمون بچس کرن جنرل کا سمجھ شایوان
كيجي بوجرو طوجو تنيج خاصة الميديا اسفل اتبوز الله شو بيدك طيب ولي ما وليك خدا واحد الشريف شاهومس وليك خدا واحد السيدومس سيدان تشوز قسم اغي سادا جوز مبي سم خاندان تنا اخ قسم تدرو مدي ما بانا سني تاي كر سيد لك خواس نايك باقي جم غيري بچي اچ سيد اچنا امن هين نكر كار ديوان بوصر وراتا تايتم رابش نشو چانم تقوا كيا تقوا خوش خدا تقوا پري هز گئی دين داري تي كيا گو اسلام اس مچ کفو كيا مگر سوچن هي يوسف کفو سنا سمجو مت شاید بحت گس کم بحت سوچن کفو يي كيا مفتيان کرام سے کرجو رجوع تمن مجو يشا يي مطلب گن بدل كيا ٹھیک چھا البتہ اگر شوق والی بیت تو بدیم حوال تو پیشو کفوس پر تھوڑا پاٹ کر اسلام اور ہماری زندگی سے جسٹس تکی عثمانی دامت برکات ہو یم پڑوس ملک کی کیا سمجھائی ون یم ٹاپ علماء پاکستان اس میں ٹاپ 10 تمن مزید سیت بلکہ اون روئی زمین اس پر تو بڑن علماء میں شمار کا سن کوس جسٹس تکی تم سن لٹریچر کے سپارو بون باقی ہن تو پڑھن سمن پڑھن اش یہ تھے جو مطالعہ اسلام اور ہماری زندگی پڑھ جاؤ غالبن پور ہے تمہاری کہ غالبن چ پوچھم جلد کچم پوچھم جلدس ما چ نکھو تم کر م ڈسکس کر سمجھا یو نکھو کی ڈسکس ما جی ہوتا ہے کہ شاید اس مس کو فوک مسئلہ ٹھیک چھا تم چ چھم تن مست حل کر ائی تن تو یہ مراد اس کہ بات کسن بات نہیں دی کرے شاہ گسن شاہ نہیں دی کرے سمجھا یو اسلام انت سے بھابئی تقوا کرو تقوا یم سن نکھ کر دین داری وچو تقوا وچو پہلس گاری وچو سمجھ چھے یوان ہوچو نوچو نے بیچو کاشت خبر کیا کرام چھے زلاکت ایتنیر میں شاید مالی گزار ہے یہ چاہتا پوئر بار یمن کرام چھے لیکن چھے پر تھائی دیو الفاظ سے اچھے یہ کرام دائی بج وطن نے چھا تم سے دیالو کاشتو سے خاندان سے حسن نصف اسلام چھے نیوانم اسلام چھے ایک ہی صف میں کھڑے ہو گئے محمود و ایاز نہ کوئی بندہ روا نہ کوئی بندہ نواز محمود غزنوی یوس ولی خدا یوس بادشاہ کس امس اس وزیر تمس اس نا ایاز کیا اس نا محمود غزنوی نماز اس پڑھ یوس بن ایاز ول سس پڑھ ملائی کیا تاکہ لکن گس لگن پیغام نماز اسلام چ سو مذہب یت بادشاہ تو وزیر چ ایک صفس مس کھڑا گسن یت چھ اونچ نیچ ایک ایک ان اکرمکم عند الله اتقاکم رب اس نشتر تقوا تچن دین بیرو یسو نبی سن درس یسو نبی سن پیغام حضرت ظاہر و صحاب سب سیافام امس کنو اسو کان وچن کیس غریب اسنا اکساد اس مدین کس بار اسنس اورن تشریف رسول اکرم صلی اللہ علیہ وسلم نبی صاحب چھو پتہ کیا کر جہن چاہیے تھی بلائی لگو لاشت کلام کی چلو تو اچھا بھائی نبی صاحب کیا کر ہائی بلائی لگو سو جو پیغام کے دیتو امس حضرت ظاہر اس امس کن مچ وچن کا یوز بھازر اس من الگ پھلگ امس کن گچن نبی صاحب جز نظر بوچا امس کتا سلام کرن یہ چلے سلام لگان بیڑن مہینے تھا نا یہاں سلام اس کو ٹھوکتے ہیں جس کے پاس پیسہ ہو چھا جس کے پاس اونچا خاندان ہو حسب نسب ہو یس دسا وسا چلا گئے میون جگر گوش آدم بستن مچ سر یم تو یم مت چھو نا مز باسن مس پریشان ریش پریشان دستار ثمت تھو کر سمجھا ولت نبی اکرم صلی اللہ علیہ وسلم فرمو فرمو باز لکھ چھ تم بال پریشان کپڑ چھ نا اصل لگت کی تم چھ آسان مطلب یہ نت سوت انداز مز فرمو مگر لوک چھ تمن کن پسند کر وچھن لکن نش تمن ازتی آسان کا فرمو مگر ربس نے چکا سو مقام اگر قسم کھن کیا رب چھ قسم پور کا کیا فرمو اگر تم ایسن کا قانون بدلاؤ قانون بدلا دیا جاتا ہے بخاری شریف اس مز چکا یا چھ مسلم شریف اس مز دویا مچ ایک اس کتاب مز بخاری مسلم دونوں میں ایک میں ہے یا چھ بخاری اس مز غالبا جات سات گمان چھ کوئی پرسنٹ ایکس خاتون پھرو بی خاتون دند کیا پھرو نس وان کیا چھ دندس بدل اسلام اس مز دند اوش بدل
نبي صلى الله عليه وسلم دبوك نبي صلى الله عليه وسلم أتى أتى كم هم سال النبي صلى الله عليه وسلم أيكوا أصحاب سكارا كات أنداز مس سهاس ساد سو مطلب مسكيني أنداز مس سوتش كيوان مطلب سو غربتي أنداز مس تندا يا رسول الله صلى الله عليه وسلم والله يكذب كيمان والله أعرف إيش واحد زاندي فرر هذا يناس قدم النبي أشتالي كون كاسم كيا كون كيا تايمي غو يمس خاتو إن ثان دوسنا فرر هم تندا يا رسول الله سباد كريم إيش ماب كيا كاسم بات فرر النبي سو فرر يم كون كاسم فرر مخ بيس باش إنسان مستيم لوك يم بظاهر كاسم شود ساد بچه سمجھے کیا ایمان مگر تیمیل قسم کھین روب وہ قانون بدل دیتا ہے روب قانون آدم بستن مچ سیر یما ونیو ایم ایوری تھنگ علمس پر تکبر لباس پر تکبر عملی پر تکبر نیچ اسلام ایک ہی صف میں کھڑے ہو گئے محمود و ایاز نہ کوئی بندہ رہا نہ کوئی بندہ نواز نبی اکرم صلی اللہ علیہ وسلم اوئی تشریف انوک وچکنا ایمس کن چون یوان کہوئی ایمس ظاہر اس کن نبی سمجھ اس تمس قوم دیر کس کن تو یا تھوپ بروٹ ہے جو اس تھاون سو پانا تھوپ چھنا پتہ ہے زبان بیا کوس بہ تری ونن وان کوچ اس تھوپ دے اس کا ترازا ترس سو یو کوئی چلا چلا اس کا تھوپ پتہ ہے تری زبان پرس سو کوچ سو زبان تری وان کوچ سو زبان اب جان نو روز نہ سو لگاون دل اب جی نہ پاپ نہ ممی نہ چا پتہ ہے کرن تیو سوتمو میکس پرز چا نبی سمجھ تو تمی سکھ یا چ کتاب ہدیشن کتاب اسم دلیل کی نبی سمجھ تو تھوپ کیا دی تھس کچھ کرن تو شنا م بکے فروٹ کیا ناز یہ شان اس نبی اس غریب بندہ تو اکرام پرہت کر تو ادب یہ شان اس تھی ہزی قربان گس یا رسول اللہ شان اس تھی ہزی وچھ کیا نتاش امام الانبیاء اوشل امام شریف گنڈن یا ٹوب لاگن کمیزا لاگن اچھا باسن کی حرکت تم کر محبت اس مچ بان تو لو کے سمجھ بو چھنا تا اورچن کوشت کھاون کی دبن تا یم کین مہینے پتہ ولی نا دل ولی سو علامہ چھنی یوسن باکن دی کھنی یوسن بھائی تو کھلو جی یوسن ولی سچ اللہ تقوا متقی سنت سمجھ سکے یوان سچ اس رب سن دیوان نبی سن دیوان سادگی چھ الگ چیز اس نہ سادگی چھ الگ چیز اس من نبی سمن کس حرکت کر اگر اسو اس باش او باش نہ اس کرو باز مس کوشش کا پکڑا کوشش غریب پالش نہ اصل کر اس چھ نہ کھید من ہے یتی پالش کے پد بیا کا پالش ول سی پرسس ہے جن چھ کا پکڑا کا پتا ہے فیمس ستار یور پد بیا پالش ول بہ مش پای ریل کھس کے نہ نماز نہ اپ زدی لو کے چیک ور کو اچھ غرور اچھا تکبر نبی صاحبن دس دس تھا سو چھ تاشن اور یو مگر پرزنور ما ما یم کم چھ ایم پتہ نبی صاحب آواز بلائی لگ ہوس کیا آواز اے لکو نہ تو وچھ نبی صاحب نہ دا یہ تو غریب عزت او لکو کوش ما غلام ہون مے چھ غلام کم صاحب سوز نو سوتے پائے ما یم کم تم پرزنور نہیں شروع سو یا کر وان کا کس تو چھ ہے کتن وانچ سو شان لاگن سوچ نبی صاحب دبت سو وین کس نو یالا پتہ نبی صاحب نال میں کیا رٹ فرمایا ظاہر چشے لو کوشن کام نظر دپنا ہن ہزار دل چھنا دک ہن ہزار فرمایا ربس نشی بور مکان ربس نشی ناز نبی صاحب دت کفار مشرکین دعوت فرمایا اک لڈی دا مجلس مس تمو دبس نیر ہس پاک چھ اسیمو کیا مگر احکام کرتا یہ حض ابو جہلن کمپنی کیا ون یس دبیز احکام کرتا نبی صاحب سنس دبیز یہ ایتنا یم چیم غلام صاحب صاحب یم کرہیر رنگ یم غریب چھین میت پالو لاگی سمجھا یون یم ساد اشتیم اوش سردار چھے پائی اش بہمون تی من بچ کئی سمجھا کیا یون ات کٹ اس اش اشل سال چھو آسن چھنا خاندر آسن خاندر وین دول ڈاما لوگ وین چھنا خاندر لوگ اس چکرن کام خاندرس پر بڑن بڑن اس عام مقام چ دون پرت کج عزت ٹینٹ اگر اس دک مچ چلک چتھے تے بڑ بار وی آئی پی نفر ہر کین چھ ٹھیک چلو ادب چ دون اسن پنی لیول مطابق چھ ٹھیک مگر کم از کم اگر اوتر کا شی ون کا تیوت بچور غریب غریب تپک بیچون کا یون سو چھن چ ٹینٹس مس چان پنن یمن گام درن سن سکے ما تمیش دمر کشتا کہے
یا چھ جو ورت ایمز دی ان کو اتفاق مڑا یعنی ٹرین منز گشن ہومن ٹرین سی وسن کفار مشرکین کیو ہتاز یم کرتا کایتم غریب غریب نبر اسی ما چون دی موز کیا ایم موز نبی صاحب کور پنی شے فاصلہ تاش پای کیس کو نبی صاحب فاصلہ مے بکل نہ دبک اگر تما زین فشر کات بوجن کر اسلام کو بول پاس بینم پانو یو کوٹ مگر ونکس کڑا گوم ار سی تور کیا پنی شے کور نبی صاحب کیا نبی صاحب کے جیسے ایراد کر اصل مزن نبی صاحب امت درد تم آسان آز اگر یہ دین یہ بوزن ہم پہ تین نبر کریں کم از کم ہم تک اسلام قبول مگر اللہ تعالیٰ زون برداشت ربن وچ آیت ولا یکدم ولا تطرد الذين يدعون ربهم بالغداة والعشي یا رسول یہ ناجم علاق کر یا میشی یمی ضرورت راو کھاسم کیا میش کم ضرورت یمی چم ضرورت آگے کالٹی کیا آگے کالٹی چا آگے کسرت کسرت چھن اسلام مان کامی روزو مگر یا ایوہ الذین آمنوا ادخلوا فی السلم کافہ پور پور روزو ککن یہ نہیں کیا اور حکن اور یکن آگ سب حکن رو دبا کامی یہ مگر پور کسو کو تک کمپلیٹ اسلام رکھو اور اگر انتا کمپلیٹ اسلام رکھو سچ ناکنی کیا حشن حضرت عمر فاروق رضی اللہ عنہ لاسٹ واقعہ بکر اختتام عمر فاروق رضی اللہ عنہ امسا سے کسی ہوئی تو اسی تھوڑا الیک سلیکشن آسنے تیمی ہوئی دبس ایسا دبی عمر اشتوز نبی مکرم موسیٰ علیہ السلام تو ایچو نبی صاحب سوان تو بوجھ دو تھوڑا ستیوز نبی موسیٰ سے تیمسا کتاب تاورات مانس تو بوز عمر فاروق ہے اصل نیتو بکھتا سایت سوینی کتاب سوینی نبی صاحب چھنا عمر فاروق نے بوجھ کیا وارک امسا ایتیم پاسم ضروری کہتا تیمسا دست تاورات موجود چھنا تو عمر فاروق رضی اللہ عنہ کی مبارک اوئے نبی صاحب اس خدمت اس مسکوت عرض کر یا رسول اللہ صلی اللہ علیہ وسلم یہ ماس کے تورات کی مبارک یہ ماس پڑھا ہوا یہ تو لاسٹ کلام بس یہ بوجھو ہم کر دو یہ ماس پڑھا ہوا یہ بوجھ تو لوگوں پڑھو ابو بکر صدیق تو موجود نبی صاحب سن چہرہ انور بھون کو ہم لوگ پڑھو نبی صاحب گئے پر چہرہ انور لال کیا نہ سو وجب کے ابو بکر صدیق نے عمر چھپ کر کیا لوگ اس پڑھن ودیا ماج کیا تو چکنا نبی سے شکل وچ نبی سن چہرہ انور چکنا وچ پتا نبی سب چلا پر عمر چاوکھ میں آس تورا تھا کیا کہا پر اگر آس صاحب تورا پانتی موسیٰ کلیم اللہ آج چھ تمس تو ضروری فرض کا اسپت میں فتپت پکوں سن چھ یہ دینس مچ کا نبی ایم جا اللہ ول بنا ہاں دین میں 100% کیا ہے مکمل دین 100% کامیابی ہے اللہ تعالیٰ دین صحیح فہم صحیح سمجھ عمل کا لطف الحمدللہ